السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ پرٛٮ۪تھ اکھ انسان چھُ آسان، چاہے تُہۍ چھِو، چاہے بہٕ چھُ، أسۍ چھِ طالبہِ علم، یعنی أسۍ چھِ پرن وٲلۍ، أسۍ چھِ سٹوڈنٹس۔ اور سانہِ زندگی منٛز چھُ آسان پرٛٮ۪تھ کانٛہہ اکھ ٹیٖچر آمُت یُس اَسہِ فیورِٹ چھُ۔ تہِ آسیو کانٛہہ پنُن ٹیٖچر فیورِٹ یا بیٚیِس تہِ آسہِ، یِتھ پٲٹھۍ مےٚ تہِ آسہِ کانٛہہ۔ یِتھ پٲٹھۍ ہاوو بہٕ تۄہہِ اَکہِ سکوٗلُک سٹوڈنٹ، تِم کِتھ پٲٹھۍ چھِ وَدان، ییٚلہِ تَمہِ سکوٗلہٕ منٛز اکھ ٹیٖچر درٛاو، یُتھُے تٔمِس ٹرانسفر گٔے بیٚیِس سکوٗلَس، ہُمو سٹوڈنٹو کوٗتاہ وَدُن لوگ، تِہُنٛد أچھ چھُنہٕ رُکان۔ ییٚلہِ اِنسان وٕچھان چھُ، اِنسان چھُ أمِس ٹیٖچرَس سلیوٗٹ ماران زِ یہِ کوٗتاہ اَصٕل چھُ اوسمُت۔ اور پَتہٕ وَنو بہٕ تۄہہِ اَکھ کَتھ، تہِ لیکھزیو پَتہٕ کومٮ۪نٛٹ سیکشَنَس منٛز۔ گۄڈٕ وٕچھِو تُہۍ یِم بَچہٕ کِتھ پٲٹھۍ چھِ بِچار وَدان۔ او، یہِ نہ درٛاو نہٕ، سر نہ درٛاو نہٕ، ہے، وۄنۍ کینٛہہ نہ چھُنہٕ۔ وۄنۍ آسیو تۄہہِ پانے آمُت سمجھ زِ یہِ ٹیٖچر کوٗتاہ اصل چھُ اوسمُت، یہِ کوٗتاہ اصل آسہِ ہا یِمن بچن پرناوان، یِمو بچو کوٗتاہ وَدُن ہیوٚت۔ سٲنِس ٹیٖچرس چھُ نیرُن، أمِس چھُ گژھُن بیٚیِس سکوٗلس منٛز۔ وۄنۍ لیکھزیو پننِس ٹیٖچر سُنٛد ناو زِ یُس تۄہہِ فیورِٹ آسیو پننہِ زندگی منٛز، تُہُنٛد ناو لیکھزیو کومٮ۪نٛٹ بۄکسَس منٛز زِ تۄہہِ کُس ٹیٖچر اوسوٕ ساروی کھۄتہٕ فیورِٹ۔ ضروٗر تہٕ ضروٗر لیکھزیو۔ باقٕے سٲنۍ چینل چھو نہٕ سبسکرایب کٔرمٕژ، سبسکرایب کٔرزیو ضروٗر۔ اور بیٚیہِ کھاجو مےٚ اکھ ولاگ، تۄہہِ چھُو نہٕ سُہ وٕچھمُتٕے۔ مہربٲنی کٔرِتھ چھو بۄنہٕ کَنہِ کومٮ۪نٛٹ بۄکسَس منٛز تہٕ ڈِسکرِپشنَس منٛز لِنک۔ یہِ ولاگ وٕچھتو جلدی جلدی، اَتھ چھُ زبردست۔